گُلزار صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٔشیٖر چھِ یِوان پِروٲر ماننہٕ صوٗفیزمس منٛز۔ آز چھُ اَمہٕ صٲبُن دۄہ، اَمہٕ صٲبہِ ملوٗرا۔ اَتھ پٮ۪ٹھ ترٛٲوتو نظر، اَتھ پٮ۪ٹھ کٔرتو کَتھ کہِ یِمن صوٗفیزمن ہٕنٛز یُس وَتھ ٲس اور اِہِنٛزِ زِندگی مُتعلِق کٔرتو کَتھ۔ بہٕ کَرٕ یِتھ پٲٹھۍ عرض کہِ اَمہٕ صٲبہِ ملوٗرا رحمتہ اللہ علیہ اوس اَکھ قلندر اَکھ مَدرسَس منٛز روزان۔ تہٕ مےٚ چھُ تٔمِس ہزار ہا بار گیومُت ہر جایہِ، ہر محفلہِ منٛز۔ ییٚتٮ۪تھ ییٚتٮ۪تھ تِمن پروگرام اوس آسان، تَتہِ ٲسۍ مےٚ بُلاوان اور سٲری یِوان پَتہٕ۔ ذٲتی طور چھُ مےٚ کٲفی گیومُت تٔمِس، کٲفی۔ یہِ اوس قلندر، مَرٕدِ قلندر چھِ آسان۔ پَتہٕ درٛاے تِم ییٚمہِ دُنیا۔ وٕنکیٚس تٔمِس آستان أمۍ سٕنٛدۍ دِلداد ییٖتیٛاہ تہِ چھِ، یِم یِہُنٛد گَرٕ اوس گژھان، یِم سٲری چھِ آسان یِم جملہٕ أزکہِ دۄہ أکسٕے جایہِ سَمان مدرسَس منٛز أمۍ سُنٛد دۄہ مَناوان۔ تہٕ اَتھ سۭتۍ سۭتۍ چھِ آسان سانہِ کمیونٹی ہٕنٛدۍ ییٖتیٛاہ تہِ فنکار چھِ، بٔڑۍ بٔڑۍ لیجنڈ فنکار چھِ، تِم چھِ یہِ دۄہ مَناوان، تِم چھِ یِوان، تِم چھِ پَنُن شوق کَران اَتھ جایہِ۔ تہٕ کران چھِ محفِل سَما۔ یُس تۄہہِ آز وٕچھِو، تَمہِ برٛونٛہہ دۄہ اوس، بٕے یوتُن اوس نہٕ کینٛہہ، اَتھ منٛز ٲسۍ واریاہ بِلال احمد جناب، اَکھ ٲسۍ یِم بیٚیہِ تہِ اوس گُلزار احمد میٖر صٲب اوس۔ تہٕ اَمہِ مٔزیٖد مےٚ برٛونٛہہ تہِ آسہِ ہے بیٚیہِ تہِ کانٛہہ، یوٚتامَتھ بہٕ آس، مےٚ تہِ کوٚر پَنُن رول۔ اَمہِ پَتہٕ چھُ وٕنہِ تہِ چَلٲنی۔ باقٕے یِم چھِ برکٔشیٖر اَسہِ۔ یُس تُہٕنٛز زِندگی، یُس مثال فنا فی اللہ، یِم چھا ییٚتہِ اَصلی ٲسمٕتۍ اور کیٛاہ اوس یِہُنٛد طرزِ زِندگی؟ تُہۍ اَتھ مُتعلِق کینٛہہ۔ زِندگی ٲس یِم نظر آسہِ۔ پَتہٕ ٲسۍ أمِس مَرٕدِ قلندرَس دعوت کران۔ پَتہٕ ٲسۍ یِم گژھان، پَتہٕ ٲسۍ تِم اَسہِ وَنان ہر جایہِ۔ بٕے یوتَن فنکار نہٕ کینٛہہ، باقٕے فنکار تہِ ٲسۍ گٮ۪وان۔ أمِس ٲسۍ دُنیاہُک گیومُت۔ یِم چھِ فنا فی اللہ۔ فنا فی اللہ، فنا فی اللہ۔ کٔشیٖر چھِ پِروٲر، مےٚ کوٚر گۄڈٕ سوال۔ اور وٕنکیٚنَس یُس ڈِجِٹل دور چھُ، ریڈیو نِش دوٗرے، ٹی وی وغٲرٕ، موبایل چھُ وٕنکیٚنَس اَتھَس منٛز، سوشل میٖڈیا چھُ، باقٕے چھِ۔ یُس سون نوجوان چھُ، یہِ کوٗتاہ چھُ صوٗفیزمَس کُن پَکان یا یہِ چھا دوٗریومُت یُس اَمہِ برونٛٹھ اوس؟ زِندٕ مِثال چھِ تۄہہِ نِش، ییٖتیٛاہ تہِ تۄہہِ وٕچھِو اَتہِ کۭتیٛاہ نوجوان، نوجوان چھِنہٕ دوٗران کینٛہہ، مگر نوجوانَن چھِ أسۍ یُتُے یوتَن اِستدعا کَران، یوٚدوَے نوجوان یِوان چھِ یِژھن محفِلَن منٛز، تِم چھِ بوزان، دوٗران چھُنہٕ کینٛہہ۔ یُس سوال ریڈیو کشمیر سرینگر، ریڈیو اوس واریاہ فار فلنگ ایریاہَن منٛز تہِ ٲسۍ بوزان، وٕنکیٚنَس تہِ بوزان۔ ریڈیو چھُ واریاہ دیُت۔ ریڈیوَس منٛز ییٖتیٛاہ تہِ فنکار ٲسۍ، آز کل چھِ واریاہ کم پروگرام گژھان تَتہِ، لگ بگ نہٕ کِہیٖنۍ۔ اگر بہٕ پَنٕنۍ کَتھ وَنہٕ، پٔتمیو دۄیو ؤریو پٮ۪ٹھ چھُنہٕ مےٚ ریڈیو گیٹٕے وٕچھمُت۔ گُلزار صٲبٕنۍ کیٛاہ میسیج آسہِ سانٮ۪ن جوانَن خٲطرٕ؟ کیٛازِکہِ صوٗفیزم اوس اَمہِ برونٛٹھ زیادٕ یِوان ماننہٕ، سانٮ۪ن بُزرگَن منٛز، سانٮ۪ن اسلافَن نِش چھُ اَسہِ بوٗزمُت۔ کیٛاہ میسیج آسہِ اَکھ؟ میٛٲنۍ میسیج چھِ یِہوٚے کہِ یُس یہِ کلچر چھُ سون، یہِ چھُ واریاہ رِچ کلچر، سون صوٗفی کلچر یَتھ أسۍ وَنان چھِ۔ اَتھ رِچ کلچرس پَزِ اَسہِ لول بَرُن۔ ییٖتیٛاہ تہِ جوان چھِ، خصوٗصاً جوان، بُزرگ چھِ وٕنہِ تہِ، بُزرگن احترام کَرُن، بُزرگن یِتھ پٲٹھۍ، بُزرگ چھِ سٲنۍ اسلاف۔ ییٚلہِ أسۍ پنٛنٮ۪ن اسلافن سۭتۍ ٹھیٖک کرو، تیٚلہِ کرن اَسہِ پنٕنۍ بچہِ اَسہِ سۭتۍ ٹھیٖک۔ لہذا چھِ میسیج یِہوٚے کہِ یِم پکن صراط المستقیم کہِ وتہِ پٮ۪ٹھ پکن، یہِ تھاوُن جٲری انشاءاللہ۔ نیکسٹ پروگرام رحیم صٲبُن چھا، تَتھ مُتعلِق کٔرۍتو کَتھ سانہِ وساطت واتناوان۔ پٔتمیو ترٛیٚیو ؤریو پٮ۪ٹھ ووت اَسہِ رحیم صٲب سوپور کران۔ آز دیُت اَسہِ نَیہِ سَرٕ بیٚیہِ ترتیٖب، سُہ 13 جُلاے آسہِ۔ تَتہِ آسہِ یَژھلہٕ آسَن تَتہِ لُکھ، چاہے پوٗرٕ کٔشیٖرِ ہِنٛدۍ لُکھ، چاہے شُپین آسہِ، چاہے بارہمولہ آسہِ، کۄپوارہ آسہِ، اننت ناگ آسہِ، ہر کُنہِ جایہِ ییٖتیٛاہ تہِ مُنسلِک یَتھ صوٗفیزمَس سۭتۍ چھِ، تِم چھِ سٲری دِلدار یِوان رحیم صٲبنہِ موٗجوٗب یِم آز تہِ یا رحمان ڈار صٲبُن چھُ دۄہ، انشاءاللہ، 20 جُلاے چھُ رحمان ڈار صٲب۔ اکھ سوال آو مےٚ ضمنی بیٚیہِ۔ برونٛٹھ ٲسۍ اَسہِ کٔر ریڈیوٕچ کَتھ، ریڈیوَس پٮ۪ٹھ بوزان، یہِ حظ گوٚو گُلزار احمد گنایی صٲب، یا ٹی وی یَس پٮ۪ٹھ گاہ بے گاہ اوس دوٗر دراز فار فلنگ ایریاہَن منٛز ٲسۍ نہٕ تِمَن دۄہَن ٹی وی تہِ آسان کینٛہہ۔ مگر آز چھُ ہر کٲنٛسہِ موبایل اَتھَس منٛز۔ لُکھ چھا زیادٕ زیادٕ جُڑان برونٛٹھمہِ کھۄتہٕ آز یَتھ سلسلس سۭتۍ سٲنِس؟ بِلکُل چھُ۔ یہِ چھُ تُل۔ ظٲہِر سی بات۔ یہِ مۄکلو یہِ۔ جوک در جوک چھِ لُکھ یِوان، جوک در جوک چھِ یِوان۔ یِم اَمِکۍ وٕچھ حظ، فرمومُت چھُنہ کٔرِتھ صاحبَن چھُ، یُس ییٚمیُک طلب چھُ آسان، سُہ چھُ لاران تَتھ کُن۔ یُس اَمہِ لٲنہِ ہُنٛد آسہِ، سُہ واتہِ اَتھ کُن۔ یَتھ أزکِس دورَس منٛز کَتٮ۪تھ چھِو تُہۍ وٕچھان سوشل میٖڈیاہُک کیٛاہ رول چھُ؟ سوشل میٖڈیاہُک چھُ واریاہ رول، بہٕ چھُس، اگر أسۍ سوشل میٖڈیاہٕچ کَتھ کَرو، برونٛٹھ اوس نہٕ، اگر میٛانہِ لۄکچارٕچ کَتھ کَرو، تَمہِ ساتہٕ اوس نہٕ کٕہٕنۍ تہِ سوشل میٖڈیا۔ بِلکُل۔ تَمہِ ساتہٕ اوس صرف ریڈیو کشمیر سرینگر یا وقتاً فوقتاً اوس دوٗردرشن آسان۔ تِمو ووت فی الحال کارٕے یوت۔ مگر تَتہِ چھُ وُنہِ تہِ پرٛون سورُے چلان۔ یہِ کیٛاہ سا چھُ؟ تہٕ اگر سوشل میٖڈیاہٕچ کَتھ کَرو، یہِ چھُ بَڑٕ جان کَتھ کہِ سوشل میٖڈیاہَن کوٚر سٮ۪ٹھاہ اَکھ گرٕ گرٕ چھُ واتان سوشل میٖڈیا کہِ ذٔریعہٕ۔ بِلکُل چھُ واتان۔ آز چھُ لۄکٹِس بَچَس پٮ۪ٹھ کٔرِو نظر تُہۍ، برابر بُزرگن تام سوشل میٖڈیا کہِ طرفہٕ ییٚتہِ تہِ کینٛہہ گژھان چھُ، ییٚتہِ تہِ کانٛہہ صوٗفی محفِل آسہِ یا کینٛہہ تہِ آسہِ، شامَس چھُ آسان بِلکُل تَتھ چھِ وَنان نَٹٮ۪ن تہٕ نارٮ۪ن پٮ۪ٹھ چھِ آسان کَتھ۔ لہذا چھُ سوشل میٖڈیاہُک أسۍ سٮ۪ٹھاہ شُکُر گُزار، یِمو کوٚر سٮ۪ٹھاہ محنت، اللہ تعالیٰ تھٲیِن یِمَن وارٕ۔ گُلزار صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ۔ السلام علیکم۔ السلام علیکم۔